مسلمان گژھِ آسُن ایثار کرن وول۔ ایثار چھُ ونٲنی، بیٚیِس دِ پننِس پانس پٮ۪ٹھ ترجیح، بیٛاکھ سمجھُن پننہِ پانہٕ کھۄتہٕ بہتر، بیٛاکھ کرُن پننِس پانس پٮ۪ٹھ مقدم، اتھ چھِ ونان أسۍ ایثار۔ ییٚتہِ چھُنہٕ مُسلمانن چھُنہٕ ایثار بوٗزِتھ، فضٲیِل بوٗزِتھ، دفاع بوٗزِتھ، خصوٗصیت بوٗزِتھ، اعمال بوٗزِتھ، توتہِ چھُنہٕ مُسلمان پنُن پان بدلاونہٕ خٲطرٕ تیار گژھان۔ ایثار کوٚر سانہِ ماجہِ تہِ، ایثار کوٚر سانہِ ماجہِ تہِ، ییٚمِس ماجہِ چھُ ناو ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ لما طعن فی عمر، ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ نماز پرنس دوران، نماز پرنس دوران آو فاروق اعظمس خنجر لگاونہٕ۔ ییٚتہِ کیٛاہ کرن لُکھ؟ عبدالرحمان ابن عوف چھُنہ سُہ صحابی یُس تَمہِ وِزِ برونٛٹھ کھوٚت تہٕ أمۍ کرنٲو نماز مکمل۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ خنجر یُتھُے آو، فاروق اعظمس چھُ خوٗن جٲری۔ نماز کٔر مکمل عبدالرحمان ابن عوفن رضی اللہ تعالیٰ عنہ۔ یِتھ پٲٹھۍ تۄہہِ پٔتمہِ لٹہِ سوشل میڈیاہس پٮ۪ٹھ وٕچھِو تہِ، سوشل میڈیاہس پٮ۪ٹھ وٕچھِو تہِ تۄہہِ پٔتمہِ لٹہِ گوٚو امام کعبہ صٲبس، شیخ ماہر المعیقلی، تٔمِس گوٚو نمازِ منٛز غشی طٲری، تٔمِس آو نمازِ منٛز چکر۔ ایاک نعبد و ایاک نستعینس تام اوس غالباً ووتمُت، چکر آو۔ ییٚتہِ ونان خلق تہِ، اگر امامس نمازِ منٛز چکر آو، ییٚتہِ چھِ تتھ تہِ ونان، تتھ تہِ کٔرِو سجدے سہو۔ اور معاملہٕ وٕچھ کیٛاہ چھُ۔ عبدالرحمان، یُس وٕنکیٚنس شیخ عبدالرحمان سدیس حفظہ اللہ، سُہ کھوٚت برونٛٹھ کُن، تٔمۍ کٔر نماز، تٔمۍ کٔر نماز مکمل۔ نماز آیہِ نہٕ ژٹنہٕ کینٛہہ۔ فاروق اعظم رضی اللہ تعالیٰ عنہس تہِ آو خنجر أتھۍ مسجد نبویس اندر۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: ويؤثرون على أنفسهم ولو كان بهم خصاصة، ومن يوق شح نفسه فأولئك هم المفلحون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى، اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. واجب الاحترام صدر جمعیت اہل حدیث جموں و کشمیر پروفیسر غلام محمد بٹ صاحب المدنی حفظہ اللہ، فضیلت الاستاد محمد سلیم ریشی المدنی حفظہ اللہ، الاستاذ فضیلت الشیخ ظہور احمد شاہ المدنی حفظہ اللہ، صدر تحصیل بانہال فضیلت الشیخ الاستاذ محمد رمضان زاہد صاحب المدنی حفظہ اللہ، سیکرٹری تحصیل محترم جلال الدین بہرو صاحب المدنی حفظہ اللہ، محترم شمعون صاحب و دیگر علماء۔ اللہ تعالیٰ ہس کُن چھُ بے شمار حمد و ثنا، ییٚمۍ اللہ سبحانہ و تعالیٰ ہن تُہۍ تہٕ أسۍ یتھ انتہٲئی عظیم کانفرنسہِ اندر پانہٕ ؤنۍ یِکوَٹے جمع کٔرۍ۔ اللہ تبارک و تعالیٰ کٔرِن تُہُنٛد تہِ، رب کٔرِن سون تہِ یتھ مجمس اندر سمُن پننہِ دربار قبول۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، کانفرنس چھُ ناو شانِ صحابہ۔ صحابہ کرامن ہٕنٛز شان، یِہُنٛد مرتبہ تہٕ مقام، یِہٕنٛز فضیلت، یہِ آسِوٕ تۄہہِ صُبحٕکۍ پٮ۪ٹھ سماعت کوٚرمُت۔ تہٕ رۄبَس کرو دعا کہِ اللہ تعالیٰ دِیِن اَسہِ یہِ سورُے صحیح بوزنہٕ پتہٕ، اللہ تعالیٰ دِیِن پتہٕ تَتھ پٮ۪ٹھ عمل کرنُک توفیق۔ صحابہ کرامن ہٕنٛز ذات یوٚتَتھ تام اَمیُک تعلق چھُ، صحابہ کرام چھِ معیارِ ہدایت۔ اللہ تبارک و تعالیٰ ہن فرموو، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اگر لُکھ انن تِتھے پٲٹھۍ ایمان، یِتھ پٲٹھۍ صحابہ کرامو ایمان اوٚن، یِم لُکھ لبن ہدایت یا رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ کرام چھِ، اللہ تعالیٰ ییٚلہِ تہِ وحی اوس کران، گۄڈٕنیُک مُخٲطِب ٲسۍ یِہٕنٛزِ وحی آسان صحابہ کرام رضوان اللہ علیہم اجمعین۔ صحابہ کرامن ہٕنٛز ذات، یِم چھِ تِم نفوسِ قدسیہ، یِمو تعلیٖم رٔٹ، یِمو زانویہِ تلمُذ تہ کٔرۍ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوا ییٚلہِ تہِ مُسلمان دیٖن سمجھنٕچ کوٗشِش کرِ، ییٚلہِ تہِ مُسلمان یژھِ کہِ بہٕ کرٕ ہا دیٖنُک فہم پننِس پانس اندر پٲدٕ، أمِس شخصس چھُ دیٖن سمجھُن تِتھے پٲٹھۍ، یِتھ پٲٹھۍ دیٖن گٔے سمجھان صحابہ کرام رضوان اللہ علیہم اجمعین۔ یِم چھِ تِم نفوسِ قدسیہ، یِمو پیغمبر کریم سُنٛد اکھ اکھ سُنت تھوو یاد علیہ الصلوۃ والسلام، یِمو پیغمبر کریمن ہٕنٛدِس طریٖقس پٮ۪ٹھ عملہِ سان پنٕنۍ زندگی گُزٲر۔ یِم چھِ صحابہ کرام، یِمو سورُے پنُن پان کوٚر قربان، پنُن مال کوٚر قربان اللہ تعالیٰ سٕنٛدِس دیٖنس، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدٮ۪ن فرمان۔ یہِ چھِ صحابہ کرامن ہٕنٛز ذات۔ وۄنۍ چھِ یتھ کانفرنسہِ اندر ناوٕے کانفرنسِ شانِ صحابہ۔ مختلف موضوعات بوٗزِو۔ مےٚ یُس موضوع دِنہٕ چھُ آمُت، سُہ چھُ ایثار الصحابہ، صحابہ کرامن ہُنٛد ایثار، یِہٕنٛز قربٲنی۔ صحابہ کرامو چھِ قربٲنی دِژمٕژ مٲلی اعتبار تہِ، صحابہ کرامو دِژ جسمٲنی اعتبار تہِ قربٲنی۔ پرٛٮ۪تھ کُنہِ لحاظ وٕچھو أسۍ، صحابہ کرامو چھِ قربٲنی دِژمٕژ یِم دیٖنِ اسلام خٲطرٕ۔ آز وٕچھو کہِ اَسہِ نِش چھُ دیٖن موجوٗد، اَسہِ نِش چھُ دیٖن، أسۍ چھِ بوزان، پران، وٕچھان۔ سوال چھُ، پننِس پانس اندر کر یہِ فہم پٲدٕ، اگر دیٖن ژےٚ نِش ووت، یہِ کَمہِ ذٔریعہٕ ووت ژےٚ تام؟ ہنٛگ تہٕ منٛگَے گٔے نہٕ چنجلِس منٛز یہِ جامع مسجد تیار تہٕ تعمیٖر کینٛہہ۔ اَمہِ خٲطرٕ پرٛژھِو پننٮ۪ن اسلافن۔ اوے یہِ دیٖن ووت نہٕ ہنٛگ تہٕ منٛگہٕ ژےٚ تہٕ مےٚ تامَتھ کینٛہہ۔ اَمہِ خٲطرٕ کر رجوع صحابہ کرامن کُن، رضوان اللہ علیہم اجمعین۔ صحابہ کرامو کۭژاہ قربٲنی دِژ، صحابہ کرامو کوٗتاہ ایثار کوٚر، ییٚلہِ تہِ تِمن حُکم اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنِکٮ۪ن ستن شخصن اندر یِمو اسلامُک اظہار کوٚر، تتھ منٛز چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ تِمن صحابہ کرامن اندر چھِ حضرت عمار، بیٚیہِ أمۍ سٕنٛز والدہ حضرت سمیہ، بیٚیہِ چھُ حضرت صہیب، بلال، مقداد رضی اللہ عنہم اجمعین۔ یِم چھِ اولینن منٛز یِمو زن اسلامُک اظہار کوٚر۔ ییٚلہِ ژٕ وۄنۍ پنٕنۍ زندگی گُزارکھ، شانہِ صحابُک مقصد گوٚو نہٕ یُتُے یوت کہِ ژٕ بوزکھ مختلف موضوعاتن پٮ۪ٹھ تقریر۔ شانہِ صحابُک موضوع یُس، امیُک مطلب تہٕ امیُک غرض چھُ ییٚمہِ کانفرنسہِ ہُنٛد یِہوٚے کہِ سانٮ۪ن دِلن منٛز گژھِ صحابہ کرامن ہُنٛد محبت گژھُن اُجاگر۔ یتھ کُن وُنی سون استاد محترم ٲسۍ اشارٕ کران تہِ کہِ واریاہ چھِ تِم یِمو تنقیص کٔر صحابہ کرامن ہٕنٛدِس شانس اندر، مگر یہِ سٲرٕے جماعت یِمو پنُن پان پیش کوٚر ییٚمہِ کانفرنسہِ خٲطرٕ، ییٚلہِ تِمو ناو بوٗز کہِ یہِ چھِ شانہِ صحابہ کانفرنس، یِمو تھوٚو پنُن پان پیش۔ أڑۍ چھِ بڈگامہِ پٮ۪ٹھ، أڑۍ چھِ سرینگرٕ پٮ۪ٹھ، أڑۍ چھِ اسلام آباد پٮ۪ٹھ، أڑۍ چھِ بانہال پٮ۪ٹھ، أڑۍ چھِ رامبن پٮ۪ٹھ۔ یہِ سورُے تمام یِم تہِ قبائل، یِم علاقٕکۍ افراد یتھ اجتماعس منٛز جمع گٔے، اسہِ چھُ صحابہ کرامن ہٕنٛدِ محبتُک دعویٰ، انشاءاللہ۔ أسۍ چھِ صحابہ کرامن سۭتۍ محبت تھاوان۔ مگر ییٚمہِ ساتہٕ وۄنۍ أسۍ قربٲنی ہٕنٛز کتھ چھِ کران، ییٚلہِ وۄنۍ ایثارٕچ کتھ کرو، تیٚلہِ کیُتھ ایثار چھُ تَمہِ وِزٮ۪ن کوٚرمُت، ییٚلہِ اکھ مہمان آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم؟ بہٕ کرٕ گُزٲرِش ادبن، مےٚ یِم تہِ مشایخ یتھ جایہِ چھِ، یِم چھِ سٲری سٲنۍ استاد، مگر مےٚ چھُ استاد تہِ محترم فضیلت الشیخ محمد رمضان زاہد المدنی صٲب حفظہ اللہ۔ یِمن کرو أسۍ ادبن گُزٲرِش، یِم اگر برونٛٹھ پہم تشریف انہن، تِکیازِ بہٕ چھُس نہٕ ہٮ۪کان تقریر تَمہِ انداز کٔرِتھ کینٛہہ، مےٚ چھُ استاد بٕتھِ کَنۍ۔ بہتر روزِ انشاءاللہ کہِ یِم انن برونٛٹھ کُن تشریف۔ اللہ تبارک و تعالیٰ کر یِمن خٲر عطا۔ صحابہ کرامن ہُنٛد ایثار، ییٚلہِ مہمان آو اکہِ ساتن محمد رسول اللہ صلی اللہ علیہ وسلم، راوی حدیث چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ۔ مٲلی اعتبار قربٲنی، زندگی کٔر قربان، زُو کوٚر قربان خٲلی دین اسلام خٲطرٕ۔ یہِ چھُ سورُے ایثار صحابہ کرامن ہُنٛد رضوان اللہ علیہم اجمعین۔ مگر ابو ہریرہ چھُ بیان فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، ان رجلا اتى النبي صلى الله عليه وسلم وهو جوعان۔ شخص اکھ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس یتھ حالتس منٛز شخص کہِ أمِس ٲس کٲفی زیادٕ بۄچھِ لٔجمٕژ۔ أمِس ٲس کٲفی زیادٕ بۄچھِ لٔجمٕژ۔ پیغمبر کریم صلی اللہ علیہ وسلم چھُ أمِس مہمانس پننٮ۪ن گرٕ واجٮ۪ن کُن سوزان، تۄہہِ ما چھُو گرِ موجود کینٛہہ؟ أمِس مہمانس دِیِو، یہِ مہمان کھیانٲوُن تہٕ چانٲوُن، تِکیازِ مہمان چھُ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتن مہمان آو، گرٕ واجنہِ چھِ جواب دِوان، اسہِ نہ حض چھُنہٕ آبہٕ ورٲے کِہیٖنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر رحمت علیہ الصلوۃ والسلامو کِتھ پٲٹھۍ گُزٲر پنٕنۍ زندگی؟ آبہٕ ورٲے چھُنہٕ حجرے مبارکس اندر بالکل کِہیٖنۍ موجود۔ امہِ پتن یُتھُے امیان تہِ کمزور گٔے، صحابہ کرامن گٔے مخاطب، فرمووُکھ، تۄہہِ منٛز کُس چھُ سُہ یُس میٲنِس مہمانس میزبٲنی کرِ؟ انصاری صحابن منٛز چھُ اکھ صحابی گژھان کھڑا، دوٚپنس، بہٕ حض چھُس یا رسول اللہ صلی اللہ علیہ وسلم، یُس تُہنٛدِس مہمانس میزبٲنی کرِ۔ ایثار، صحابہ کرامن ہُنٛد ایثار۔ وۄنۍ چھُ یہِ صحابی، ییٚمِس یہِ مہمان حوالہٕ کرنہٕ آو، أمِس چھُ یہِ مہمانس پکناوان پنُن گرٕ سۭتۍ۔ یُتھُے أمۍ صحابین پننٮ۪ن گرِکٮ۪ن ووٚن، "وَلہٕ سا، مہمان چھُے از آمُت گرس منٛز، مہمان چھُے نہٕ میون کینٛہہ، مہمان چھُ یہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔" خٲطِردٲری، میزبٲنی۔ خاندارنہِ دیُتنس جواب، دوٚپنس، "اسہِ چھُ گرس منٛز تیُتُے یوٗتاہ بچن پوشہِ، اسہِ چھُ گرس منٛز تیُتُے یوٗتاہ بچن پوشہِ۔" وۄنۍ کیٛاہ کرِ یہِ صحابی؟ مہمان ژاو گرٕ تہٕ مہمان چھُ دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو ایثار کیٛاہ چھُ۔ پننہِ گرٕ واجنہِ فرمووُکھ، بچن کر کوٗشش نِندٕر پاونس، فاقے۔ اگر تیُتُے غذا چھُ گرس منٛز موجود یوٗتاہ بچہِ ہٮ۪کن کھٮ۪تھ، بچن پٲوزِ ژٕ نِندٕر فاقے۔ یُتھُے تِمن نِندٕر پیٚیہِ، وۄنۍ چھُ چون تہٕ میون مسلہٕ۔ مہمان ما ونہِ مےٚ تہِ، ہے، ژٕ تہِ اَن تہٕ پانس کھٮ۪نہٕ خٲطرٕ کینٛہہ، أسۍ کھٮ۪مو یِکوَٹَے۔ یہِ چھُ أمِس ونان گرٕ واجنہِ، دپان چھُس، یُتھُے اَسہِ مہمان شامس یی، سراج، ژونٛگ، لایٹ کٔرۍ زِ ژٕ ژھٮ۪تہٕ، بانن کرو أسۍ ٹھاسرارے اورٕ یور، یُتھ مہمانس باسہِ گرٕ وٲلۍ تہِ چھِ کھٮ۪وان۔ برابر چھِ یی کران یِم۔ مہمانن کھیوٚو، مہمان چھُ کھٮ۪وان، مگر یِم بٲژ زٕ چھِ، یِم چھِ پنُن پان قربان کران، یِم چھِ ایثار کران۔ یہِ چھُ صحابہ کرامن ہُنٛد ایثار۔ یُتھُے صُبحٲے گٔے، شیٚچھ وٲژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت فرمو صلی اللہ علیہ وسلم، یُتھُے تِمو بوٗز کہِ بٲژو دۄیو کیٛاہ کوٚر راتس، بچن تہِ فاقے۔ کُس مول کرِ برداشت بچہٕ سُنٛد فاقے روزُن؟ کۄس موج کرِ برداشت بچہٕ سُنٛد فاقے روزُن؟ مگر یِم چھِ صحابہ کرام رضوان اللہ علیہم اجمعین، یِہُنٛد شان چھُ ارفع تہٕ اعلیٰ، یِہُنٛد شان چھُ انتہٲیی رٕژ، یِہُنٛد شان چھُ کٲفی زیادٕ تھٔز، یِہُنٛد ایثار چھُ کٲفی زیادٕ تھوٚد۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ یِمن دۄنوٕنی، فرمووُکھ، "ضحك الله الليلة أو عجب من فعالكما۔" اللہ تعالیٰ ہن کوٚر تبسم یہِ تۄہہِ کالہٕ کوٚروٕ، یعنی ژونٛگ کوٚروٕ ژھٮ۪تہٕ، بانن ٲسِو ٲخری کران ٹھاسرارے، تاکہِ مہمانس باسہِ کہِ یِم دۄنوَے بٲژ تہِ چھِ کھٮ۪وان۔ صحابہ کرامن ہُنٛد ایثار رضوان اللہ علیہم اجمعین۔ ییٚتہِ وٕچھِو تُہۍ فاروق اعظم رضی اللہ تعالیٰ عنہ، تِمو کوٗتاہ ایثار کوٚر۔ سٲنۍ زندگی چھِ، اَسہِ چھِ نعمژٕ دِژمٕژ رۄبِ ذوالجلال، اَسہِ چھِ کٲفی نعمژٕ سوزمٕژ رۄبِ کائنات، مگر وقت چھُ یِتہِ، رحمت للعالمین پیغمبر علیہ الصلوۃ والسلام، سۭتۍ چھُ ابو بکر صدیق رضی اللہ عنہ، سۭتۍ چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ، یِم چھِ خلفاء الراشدین۔ دۄہ بنیو، شامس درٛاو نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رحمت للعالمین پیغمبر چھُ علیہ الصلوۃ والسلام فاقے۔ یوٗت اولو العزم پیغمبر، لیکن عشاء کرنے کے لیے، ڈنر کرنے کے لیے کھانا ہی نہیں ہے۔ یُتھُے نہٕ بۄچھِ سۭتۍ قرارٕے آو، نٮ۪بر درٛاے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ پیٚیَکھ نظر رٲتۍ کیُتُے ابو بکر صدیقس کُن رضی اللہ تعالیٰ عنہ۔ ابو بکر صدیقس فرمو نبی رحمت صلی اللہ علیہ وسلم، فرمونس، یا ابا بکر، رٲتۍ کیُتھ نیٚبرۍ کِنۍ کیٛاہ دلیل؟ ابو بکر صدیقن دیُت جواب، خلیفہ اول اوس ابو بکر صدیق رضی اللہ عنہ، فرموکھ، ما اخرجنی الا الجوع، بہٕ نہ حض کوٚڑنس نہٕ کٲنٛسہِ نٮ۪بر یا رسول اللہ صلی اللہ علیہ وسلم۔ بس اگر بہٕ وٕنکیٚنس نٮ۪بر درٛاس، بہٕ درٛاس بس ییٚمہِ موٗجوٗب مےٚ ٲس بۄچھِ لگان کٲفی۔ یعنی ابو بکر صدیقس تہِ چھُنہٕ کِہیٖنۍ۔ یِم دۄنوَے ساتھی، یِم دۄنوَے یارِ خاص، یِم چھِ دۄنوَے پکان وتہِ۔ یِمن پیٚیہِ نظر امیر المؤمنین عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ عمر ابن الخطابس تہِ فرمووُکھ، اے امیر المؤمنین، رٲتۍ کیُتھ نیٚبرۍ کِنۍ کیٛاہ کران؟ امیر المؤمنین فاروق اعظم چھُ جواب دِوان رضی اللہ تعالیٰ عنہ، فرماوان، ما اخرجنی الا الجوع، بہٕ تہِ نہ حض کوٚڑنس نہٕ کٲنٛسہِ نٮ۪بر رٲتۍ کیُتھ، بس مےٚ تہِ ٲس بۄچھے لگان یا رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر تہِ، عمر تہِ، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ کرامن ہٕنٛز قربٲنی وٕچھ، یِہُنٛد ایثار وٕچھ، یِہُنٛد صبر تہٕ برداشت وٕچھ۔ اَمہِ پتہٕ چھُ أکِس انصاری سُنٛد گرٕ نِوان تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ اِہِنٛدِ گرِ چھِ یِم تناول کران، مگر یِمے صحابہ کرام رضوان اللہ علیہم اجمعین، ییٚمہِ ساتہٕ ہجرتُک وقت ووت، مہاجرینن کیٛاہ اوس سۭتۍ؟ مہاجرینن اوس نہٕ سۭتۍ کینٛہہ، نہٕ مالٕے، نہٕ عیالٕے، نہٕ کانٛہہ چیٖزٕے اوس نہٕ مہاجرینن۔ مگر انصار یُتھُے تِم مدینۃ المنورہ وٲتۍ، کیُتھ بھایی چارہ کوٚر قٲیِم مہاجرینن تہٕ انصارن منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے کیازِ چھُ، اوے چھُ مدینس منٛز روزن وول شخص، صحابی، ییٚمِس ناو چھُ سعد بن ربیع الانصاری رضی اللہ تعالیٰ عنہ۔ أمۍ سُنٛد یُتھُے یہِ وٕچھان چھُ بیٚکِس صحابیَس، ییٚمِس ناو چھُ حضرت عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ۔ عبدالرحمن ابن عوفس تہٕ سعد بن ربیعس درمیان چھُ بھایی چارٕ قٲیِم کران پیغمبر کریم صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ چھُ سعد بن ربیع فرماوان عبدالرحمن ابن عوفس، دپان چھُس، مےٚ چھُے مال، مےٚ چھُ مال۔ سعد بن ربیع اوس مالدار کٲفی۔ دوٚپنس، مےٚ چھُے مال واریاہ، بہٕ کرے تتھ نٮ۪صفہٕ نٮ۪صفہٕ۔ نتہٕ کُس رشتہٕ اوس عبدالرحمن ابن عوفس سعد بن ربیعس سۭتۍ؟ یُتُے یوت یِمن دۄن درمیان کوٚر اکھ اخوت، بھایی چارٕ کوٚرنکھ قٲیِم پیغمبر کریم صلی اللہ علیہ وسلم۔ دوٚپنس، مےٚ چھُے مال، نصف لی و نصف لک، نٮ۪صف گوٚو مےٚ تہٕ نٮ۪صف گٔے ژےٚ۔ ییٚتہِ یُس پراپرٹی حق آسہِ تھاوان، ییٚتہِ چھُنہٕ بوے دِوان بٲیِس مُکمل پراپرٹی کینٛہہ، دِوان چھُسا؟ مگر صحابہ کرامن ہُنٛد نقشہٕ رٹھ، یِہٕنٛز قربٲنی رٹھ، یِہُنٛد ایثار رٹھ۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ أمِس یہِ وَنان چھِ، مےٚ چھِ مال، نٮ۪صفہٕ گٔے ژےٚ تہٕ نٮ۪صفہٕ گوٚو مےٚ، بیٚیہِ چھے مےٚ رۄبَن دِژمٕژ گَرٕ واجنہِ کٔژ؟ مےٚ چھِ زٕ گَرٕ واجنہِ دِژمٕژ رۄبَن۔ اے عبدالرحمن ابن عوف، دۄن منٛز یۄس تہِ ژےٚ پسنٛد یی، بہٕ دِمہٕ تٔمِس طلاق۔ ییٚلہِ عدت طلاقٕچ مُکمل گژھِ، اَمہِ پتہٕ کٔرۍ زِ تٔمِس سۭتۍ ژٕ نکاح۔ اخوت، ایثار، قربٲنی، اور یِہوٚے قربٲنی گوٚو دِوان حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ ییٚمہِ ساتہٕ مکۃ المکرمس اندر کٲفی زیادٕ حالاتن منٛز تناو پٲدٕ گوٚو، غارِ ثورس اندر چھِ یارِ غار زٕ، غارِ ثورس اندر پیغمبر کریم علیہ الصلوۃ والسلام، بیٚیہِ چھُ حضرت ابو بکر رضی اللہ عنہ۔ قربٲنی، ایثار وٕچھ کیٛاہ چھُ، محبت وٕچھ کیٛاہ چھُ، مقام وٕچھ کیٛاہ چھُ۔ راتھ کیُتھ چھُ یِوان ابو بکر صدیق سُنٛد گرٕ محمد رسول اللہ صلی اللہ علیہ وسلم، ژادر ؤلِتھ، ردایہِ مبارک ؤلِتھ۔ یُتھُے ابو بکر صدیقس نظر پیٚیہِ، چشمو کِنٮ۪ن ووٚتھ اوٚش ابو بکر صدیقس رضی اللہ تعالیٰ عنہ۔ اور سامان چھُ گٔنڈِتھ، یِمن چھُ ہجرت کرنہِ گژھُن، یِمن چھُ ہجرتُک ساتھی أمِس۔ ییٚمہِ ساتہٕ یِم دۄنوَے درٛاے، گرِ کیٛاہ تھوٚو ابو بکر صدیق؟ عمر ابن الخطابن کٔر سبقت کرنٕچ کوٗشش۔ عمر ابن الخطابن دوٚپ، "از گژھٕ بہٕ ایثار کرنس منٛز برونٛٹھ ابو بکر صدیقس رضی اللہ تعالیٰ عنہ۔" ابو بکر صدیق رضی اللہ تعالیٰ عنہ تہِ آو، عمر تہِ آو۔ عمر ابن الخطابس فرمو نبی رحمت صلی اللہ علیہ وسلمو، "اے عمر، وَن سا کیٛاہ اوٚنُتھ ژےٚ میانہِ خٲطرٕ از؟" دوٚپنس، "مےٚ حض اوٚن نٮ۪صفہٕ مال۔" دوٚپنس، "نٮ۪صفہٕ؟" دوٚپنس، "نٮ۪صفہٕ تھوٚو مےٚ گرِ۔" امیر المومنین فاروق اعظم چھُ یژھان سبقت دیُن ابو بکر صدیقس رضی اللہ تعالیٰ عنہ۔ یُتھُے ابو بکر صدیق آو رضی اللہ تعالیٰ عنہ، دوٚپنس، "اے ابو بکر، تۄہہِ کیٛاہ اوٚنوٕ؟" دوٚپنس، "مےٚ حض اوٚن سورُے یا رسول اللہ صلی اللہ علیہ وسلم۔" دوٚپنس، "گرِ کیٛاہ تھوٚوُتھ؟" دوٚپنس، "گرِ تھوٚو مےٚ رۄب بیٚیہِ تٔمۍ سُنٛد رسول علیہ الصلوۃ والسلام۔" فاروق اعظم گوٚو وننہٕ خٲطرٕ مجبوٗر۔ دوٚپُن، "بہٕ ہٮ۪کہٕ نہٕ ابو بکر صدیقس برونٛٹھ گٔژھِتھ، یہِ چھُ ایثار، یہِ چھُ ایثار صحابہ کرامن ہُنٛد رضوان اللہ علیہم اجمعین۔ خیرات کرنس اندر، دینس معاونت کرنس اندر، مساجد بناونس اندر مسلمان گژھِ آسُن ایثار کرن وول۔ ایثار چھُ ونٲنی، بیٚیِس دِ پننِس پانس پٮ۪ٹھ ترجیح، بیٛاکھ سمجھُن پننہِ پانہٕ کھۄتہٕ بہتر، بیٛاکھ کرُن پننِس پانس پٮ۪ٹھ مقدم، اتھ چھِ ونان أسۍ ایثار۔ ییٚتہِ چھُنہٕ مسلمانن چھُنہٕ ایثار بوٗزِتھ، فضٲیِل بوٗزِتھ، دفاع بوٗزِتھ، خصوٗصیت بوٗزِتھ، اعمال بوٗزِتھ، توتہِ چھُنہٕ مُسلمان پنُن پان بدلاونہٕ خٲطرٕ تیار گژھان کینٛہہ۔ ایثار کوٚر سانہِ ماجہِ تہِ، ایثار کوٚر سانہِ ماجہِ تہِ، ییٚمِس ماجہِ چھُ ناو ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ لما طعن فی عمر، ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ ووٚن نماز پرنس دوران، نماز پرنس دوران آو فاروق اعظمس خنجر لگاونہٕ۔ ییٚتہِ کیٛاہ کرن لُکھ؟ عبدالرحمن ابن عوف چھُنہ سُہ صحابی یُس تَمہِ وِزٮ۪ن برونٛٹھ کھوٚت تہٕ أمۍ کرنٲو نماز مکمل۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ خنجر یُتھُے آو، فاروق اعظمس چھُ خوٗن جٲری۔ نماز کٔر مکمل عبدالرحمن ابن عوفن رضی اللہ تعالیٰ عنہ۔ یِتھ پٲٹھۍ تۄہہِ پٔتمہِ لٹٮ۪ن سوشل میڈیاہس پٮ۪ٹھ وٕچھوٕ تہِ، سوشل میڈیاہس پٮ۪ٹھ وٕچھوٕ تہِ تۄہہِ پٔتمہِ لٹٮ۪ن گوٚو امام کعبہ صٲبس، شیخ ماہر المعیقلی، تٔمِس گوٚو نمازِ منٛز غشی طٲری، تٔمِس آو نمازِ منٛز چکر۔ ایاک نعبد و ایاک نستعینس تام اوس غالباً ووتمُت، چکر آو۔ ییٚتہِ ونان خلق تہِ، اگر امامس نمازِ منٛز چکر آو، ییٚتہِ چھِ تتھ تہِ ونان، تتھ تہِ کٔرِو سجدے سہو۔ اور معاملہٕ وٕچھ کیٛاہ چھُ۔ عبدالرحمان، یُس وٕنکیٚنس شیخ عبدالرحمان السدیس حفظہ اللہ، سُہ کھوٚت برونٛٹھ کُن، تٔمۍ کٔر نماز، تٔمۍ کٔر نماز مکمل۔ نماز آیہِ نہٕ ژٹنہٕ کینٛہہ۔ فاروق اعظم رضی اللہ تعالیٰ عنہس تہِ آو خنجر أتھۍ مسجد نبویس اندر۔ وۄنۍ کیٛاہ چھُس ٲخری تمنا؟ 10 ؤرین خلافت، 10 ؤرین قومس خدمت، 10 ؤرین نظامت سنبھالٕنۍ، 10 ؤرین قیادت سنبھالٕنۍ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ لاسٹس اکھ تمنا، یہِ چھُ سوزان پننِس نیٚچوِس، ییٚمِس نیٚچوِس ناو چھُ عبداللہ بن عمر رضی اللہ عنہما۔ أمۍ سوٗز یہِ سانہِ ماجہِ نِش، ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس نِش۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہما چھُ گژھان فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس وننس پٮ۪ٹھ، پننِس مٲلۍ سٕنٛدِس حُکمس پٮ۪ٹھ چھُ گژھان یہِ حضرت عائشہ رضی اللہ تعالیٰ عنہس نِش۔ فرماوان چھُس عبداللہ بن عمر، بہٕ سوٗزنس پنٕنۍ بابہٕ صٲبن عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ تٔمِس چھُ وٕنکیٚنس اکھ چیٖز غرض، سُہ چھُ یژھان اگر تٔمِس دفن کرن، اگر سُہ مدفوٗن کرون، سُہ کرون مدفوٗن جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس حجرس اندر، یِمنٕے دۄن یارن نزدیٖک۔ حضرت عائشہن کوٚر ایثار، حضرت عائشہن دِژ قربٲنی رضی اللہ تعالیٰ عنہا۔ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد یہِ پیغام ووت، مےٚ دیٖتو اتھ کمرس منٛز جایہِ رژھا، مےٚ تہِ واتنٲیتو أتی، یِہوٚے چھُم بس تمنا، 10 ؤرین خلافت کٔرِتھ، 10 ؤرین خلافت۔ ییٚتہِ چھُ وٕنکیٚنس قائدینن منٛز سون صدر جمعیت اہل حدیث جموں و کشمیر، یہِ چھِ جموں کشمیرٕچ قیادت سنبھالٕنۍ۔ یہِ چھِنہٕ اَکہِ محلٕچ، اَکہِ تحصیلٕچ قیادت کینٛہہ۔ أمِس قائدس کپٲرۍ کپٲرۍ چھِ نظر آسان۔ مےٚ چھُ یِمو دیُتمُت اکھ کالج، ژٕ سنبھال سُہ۔ مےٚ چھِ 650 بچن سۭتۍ، یِہنٛدٮ۪ن پیرنٹن سۭتۍ وابستگی۔ مگر ییٚمِس وُنہِ آل جموں کشمیرس سۭتۍ وابستگی آسہِ، تٔمۍ سُنٛد ذہن کپٲرۍ کپٲرۍ آسہِ۔ فاروق اعظمس تہِ کٔر بٔڑ ماجہِ شکایت، دوٚپنس، ہے، کُس حظ خلیفہٕ چھُ یہِ فاروق اعظم رضی اللہ عنہ؟ تٔمۍ چھِ خلافت رٔٹمٕژ، ویغفل عنا، سُہ چھُ اَسہِ نِش غٲفِل۔ مےٚ چھُنہٕ اوٹٕے شامس۔ یہِ کُس خلیفہٕ گوٚو؟ یہِ کُس قائد گوٚو؟ مگر ییٚمِس یہِ شکایت کران، یہِ چھُ فاروق اعظمٕے رضی اللہ تعالیٰ۔ مدینۃ المنورہ ووت فاروق اعظم رضی اللہ عنہ۔ پننِس خازنس چھُ ونان، احمل علی الدقیق، ٲٹۍ بۄہرِ تُل مےٚ اتھٕ۔ خلیفہٕ، قائد تہٕ زیُٹھ، ٲٹۍ بۄہرِ تُل مےٚ اتھٕ۔ خازن چھُ ونان امیر المؤمنینس، اے امیر المؤمنین رضی اللہ، أسۍ حظ واتناوو پانے، تُہۍ کٔرِو حُکم، کوٚت چھُ واتناوُن؟ فاروق اعظم رضی اللہ عنہ چھُ فرماوان، بہٕ چھُس اللہ تعالیٰ سُنٛد بندٕ، مےٚ چھُ پگاہ قیامت کہِ دۄہ جواب۔ پانے چھُ یہِ بۄہر تُلان واتناوان بٔڑ ماجہِ نِش۔ سۭتی چھُس فرماوان، سۭتی چھُس فرماوان کہِ پگاہ ییٖزِ امیر المومن سٕنٛدِس خدمتس منٛز۔ پگاہ یُتھُے بٔڑ موج آیہِ خدمتس منٛز، اتہِ وُچھُن عثمان غنی تہِ ونان، یا امیر المؤمنین۔ بٔڑ موج گٔے وُچھِتھ پریشان، ہے میراتھ شاید زیادتی کٔر، واقعی چھُ یہِ خلافتس، واقعی چھُ یہِ زٕچھرس قٲبِل عمر ابن الخطاب رضی اللہ عنہ۔ مگر ٲخرس پٮ۪ٹھ کیٛاہ تمنا کوٚر؟ کہِ بہٕ گوٚژھُس دفن کرنہٕ یُن حجرۂ عائشہس منٛز رضی اللہ تعالیٰ عنہا، تِکیازِ تتھ منٛز چھُ دفن، تتھ منٛز چھُ مدفوٗن محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ چھُ ابو بکر صدیق رضی اللہ عنہ۔ اجازت دیُت حضرت عائشہ رضی اللہ عنہا۔ یہِ کیٛاہ گوٚو؟ وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ۔ یہِ چھُ یِہوٚے پننِس نفسس پٮ۪ٹھ دِ بیٚکِس ترجیح۔ حضرت عائشہ آسہِ ہے تمنا بہٕ تہِ یِمہٕ أتی واتناونہٕ، مگر فاروق اعظم سُنٛد یہِ آلو، یہِ اجازت کوٚرُن نہٕ رد کینٛہہ۔ عمر ابن الخطاب سُنٛد نیٚچوٗ عبداللہ بن عمر ووت عمر ابن الخطابس نِش۔ دوٗرِ ووٚننس، کیٛاہ ووٚننَے؟ دوٚپنس، أذنت یا امیر المؤمنین۔ تٔمۍ حض دیُت اجازت امیر المؤمنین رضی اللہ تعالیٰ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚمہِ ساتن وۄنۍ دفناونُک وقت چھُ واتان، اَمہِ برونٛٹھ تہِ چھُ فاروق اعظم فرماوان، دَپان، ییٚمہِ ساتن مےٚ حُجرس نِش واتنٲیِو، کمرس نزدیٖک واتنٲیِو، بیٚیہِ مٔنٛگزیو اجازت حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ حضرت عائشہ چھِ اجازت منٛگنہٕ یِوان۔ اگر تٔمۍ اجازت دیُت، اگر حضرت عائشہن اجازت دیُت، تیٚلہِ واتنٲوزیو مےٚ حجرۂ عائشہسٕے منٛز، ابو بکر صدیقس تہٕ محمد عربین نزدیٖک علیہ الصلوۃ والسلام۔ وَإِلَّا فَرُدُّونِي إِلَىٰ مَقَابِرِ الْمُسْلِمِينَ۔ وۄنۍ اگرے عائشہن کہِ انکار کوٚر، تیٚلہِ واتنٲوزیو مےٚ مُسلمانن ہٕنٛدِس مقبرس منٛز۔ یہِ چھِ عائشہ رضی اللہ تعالیٰ عنہا، یِمو یوٗت ایثار کوٚر، یِمو ییٖژ قربٲنی کٔر، یِمو اسلام کہِ خٲطرٕ پنُن پان پیش پیش تھوو۔ اللہ تبارک و تعالیٰ کٔرِن تۄہہِ سارنٕے خٲرسٕے اندر جمع، بیٚیہِ دِیِن اَسہِ تہِ ایثار کرنُک توفیق۔ بیٚکِس کرو احترام، عزت کرو اکھ أکِس، تٔتھۍ منٛز چھُ رٕژر، تٔتھۍ منٛز چھُ خٲر۔ اَسہِ چھُ عادت اکھ، ییٚلہِ کانٛہہ کانٛہہ مقام رٹان چھُ، ییٚلہِ کانٛہہ کانٛہہ بُلندی رٹان چھُ، بیٛاکھ مُسلمان بوے گژھِ ہا خۄش گژھُن، أمۍ نیوٗ عروٗج، أمۍ نیوٗ مقام۔ مگر یہِ بوے چھُ دَپان، ہتا بایہِ میانہِ بجا آس، مگر میانہِ کھۄتہٕ کمٕے پہن۔ اَسہِ چھُ سۄے کیفیت، اَسہِ چھُ سۄے کیفیت۔ کانٛہہ چھُ کرٛیلِس منٛز، یہِ چھُ أکۍ دِژمٕژ مثال، دَپان اگر یہِ قوم کرٛیلِس منٛز ترٛاوون، پتہٕ اگر اکھ کرِ نا نٮ۪بر نیرنٕچ کوٗشِش، برابر واتہِ ٹاپس۔ یُتھُے یہِ نٮ۪بر نیرِ ہا، یہِ کرِ ہا باقین تہِ کڑنٕچ کوٗشِش۔ مگر بٔنِم چھِس یِتھۍ، تِم چھِ أمِس زنٛگہِ لبان، دَپان، "تو ییٚلہِ نہٕ أسۍ تہٕ ژٕ کوٚت؟" یِم کرن اتی روزُن برداشت۔ اکھ أکِس سۭتۍ کٔرِو ایثار، تٔتھۍ منٛز چھُ رٕژر انشاءاللہ، تٔتھۍ منٛز چھُ خٲر تہِ۔ اللہ تبارک و تعالیٰ کٔرِو تۄہہِ کامیاب و کامران۔ کٲفی زیادٕ نمازِ چھِ بٔرِتھ سانٮ۪ن اسلافن ہٕنٛدۍ، صحابہ کرامن ہٕنٛدۍ رضوان اللہ علیہم اجمعین، یِمو زن مٲلی اعتبار پنُن پان قربان کوٚر، جسمٲنی اعتبار پنُن پان قربان کوٚر۔ ییٚتہِ اوس جنگِ احدس منٛز، ییٚمِس أسۍ ونان چھِ غسیل الملائکہ، حنظلہ رضی اللہ تعالیٰ عنہ، فرشتو دیُتُس غسل۔ یُتھُے آلو کوٚرہس، جنگِ احدس منٛز چھِ شرکت کرٕنۍ، غسل اوسُس وٲجِب۔ اَمے ساتن کوٚرُن لبیک یا رسول اللہ صلی اللہ علیہ وسلم، حٲضِر سپدیو۔ جنگِ احدس منٛز درٛاو سُہ ییٚمہِ دُنیا، انا للہ و انا الیہ راجعون۔ أمِس چھِ فرشتہٕ غسل دِوان۔ صحابہ کرامن ہٕنٛز عظمت چھِ کٲفی، صحابہ کرامن ہُنٛد ایثار چھُ کٲفی۔ بس اَسہِ چھِ سمجھنٕچ ضروٗرت، بیٚیہِ گژھِ نہٕ میون کانٛہہ عزیٖز، سون کانٛہہ شفیع گژھِ نہٕ صحابہ کرامن ہٕنٛدِس شانس منٛز گُستٲخی کرُن کینٛہہ۔ یہِ چھُ عام، ییٚتہِ چھِنہ وٕنۍ سٲری، ییٚتہِ بنے یوٗٹیوٗبر سٲری وٕنۍ۔ ییٚتہِ چھُ کانٛہہ مُسلمان چھُ زٕ کِتاب، ترٛےٚ کِتاب، ییٚتہِ چھِ سٲنۍ یِم تہِ قائدیٖن عمر گٔے یِمن پران، عمر گٔے پران، 20 ؤری، 30 ؤری، 40 ؤری گٔے پران، تِم باوجوٗد تہِ چھِ فتوا دِنس منٛز یِم کھوژان، خبر صحیح گژھِ ہا کِنہٕ غلط۔ ییٚتہِ چھِ سٲری مدنی حضرات۔ ییٚلہِ جامعہ اسلامس منٛز کٲنٛسہِ استادس ونان ٲسۍ، سُہ اوس ونان، ابو حنیفہ رحمہ اللہ فرماوان یِتھ پٲٹھۍ، شافعی صٲب فرماوان یِتھ پٲٹھۍ، مالک صٲب فرماوان یِتھ پٲٹھۍ، احمد بن حنبل صٲب فرماوان یِتھ پٲٹھۍ، رحمہم اللہ اجمعین۔ تِمن اوس یورٕ اوس شاگرد ونان، اسہِ ؤنۍتو شیخ، اتھ منٛز کیٛاہ چھُ ژورن اقوالن منٛز صحیح؟ سُہ اوس دپان، صحیح ژھٲنٛڈِو، صحیح ژھٲنٛڈِو پانے، تِکیٛازِ مےٚ تہِ چھُ پگاہ روزِ محشر کہِ دۄہ جواب دیُن۔ ییٚتہِ چھِ سٲری ماشاءاللہ، جس سے پوچھا جاتا ہے وہ جواب دیتا ہے۔ نہ چھُ مُسلمانن، یتھ دیٖنس چھُ وٕنکیٚنس پرٛٮ۪تھ اکھ وٕچھُن تُہۍ، پرٛٮ۪تھ اکھ مُسلمان چھُ دیٖنس متعلق کتھ کرنہٕ خٲطرٕ گوٚمُت تیار وٕنکیٚنس، تِکیٛازِ یوٗٹیوٗب چھُ بٕتھِ کنہِ، فیس بُک چھُ چلان۔ کٔمِس مُسلمانس کۭژاہ نالیج چھِ، کوٗتاہ ڈیپتھ چھُ۔ ییٚتہِ اوس اہلِ علمن کُن مُسلمانس کرُن رجوع، تیٚلہِ ٲس مُسلمانن ہٕنٛدِ خٲطرٕ کامیٲبی۔ اللہ تبارک و تعالیٰ کٔرِن تۄہہِ سارنٕے خٲر عطا۔ مےٚ اوس 2:30 تامَتھ ٹایم، وۄنۍ چھُ اَسہِ صدر جمعیت اہل حدیث جموں و کشمیر صٲبس تہِ انشاءاللہ خطاب، یہِ تہِ بوزو أسۍ۔ امہِ پتن چھُ فضیلت الشیخ ظہور احمد شاہ صٲبُن تہِ انشاءاللہ مۄلُل خطاب، علمی خطاب تہٕ علمی بیان آسہِ انشاءاللہ۔ تہٕ تمہِ پتن آسن ڈاکٹر صٲب، عبداللطیف الکندی المدنی صٲب حفظہ اللہ، یِم تہِ بوزناون اسہِ صحابہ کرامن ہٕنٛز شان انشاءاللہ۔ اللہ تبارک و تعالیٰ ہس کرو دعا، رۄبا، یِم یتھ مجمس منٛز وٕنکیٚنس، پروردگارا، اسہِ کر خٲر عطا۔ رۄبا، یہِ سورُے مجمع بناوُن پانہٕ ؤنۍ نمتہٕ ماز۔ یہِ چھِ یتھ بانہالس خوش قسمتی، واللہ۔ یہِ چھِ واریاہ زیادٕ خوش قسمتی تۄہہِ کہِ تۄہہِ چھُ اللہ تعالیٰ ہن سوٗزمٕتۍ مدنی حضرات۔ تۄہہِ چھُ تحصیل صدر تہِ عالم دین محمد رمضان زاہد صٲب المدنی حفظہ اللہ۔ قدر کٔرِوس، عزت کٔرِوس، احترام کٔرِوس اور پنُن زانوئی تلمس کٔرِو تا یِمن بٕتھِ کَنۍ۔ کۭتیو شاگردو چھُ یِمن نِش فیض تُلمُت۔ جلال الدین بہرو صٲب چھُ، شمون صٲب چھُ، یِتھے پٲٹھۍ چھِ سٲنۍ یِم محترم زودا صٲب چھِ، عبدالمجید صٲب چھِ اَسہِ۔ یِمن نِش بِہِو، یِمن نِش ہیٚچھِو دیٖن۔ اللہ تبارک و تعالیٰ کَرِو تۄہہِ کامیاب انشاءاللہ۔ رۄبس منٛگو پروردگارا، بیمار چھِ واریاہ، شفا کَرُکھ عطا۔ گرن منٛز چھِ بیمار، تِمن شفا۔ مستوراتن اندر بیمار، تِمن شفا۔ بچن منٛز بیمار، رۄبا تِمن کر شفا۔ اَسہِ چھِ آمژٕ بڈگام پٮ۪ٹھ، اوتان اوسُس بہٕ بوزان، بڈگام پٮ۪ٹھ چھِ مستورات تہِ آمژٕ اجتماع۔ بڈگام مستورات سانہِ ہمشیرا یور شانِ صحابہ بوزنہِ، یِمن تہِ چھُ صحابہ کرامن ہُنٛد محبت۔ رۄبا، ماجن کورٮ۪ن منٛز ییٚمِس یُس نیک حاجت، رۄبا تِمن تہِ کر روا۔ رۄبا، یِم تِمو قدم ییٚمہِ اجتماع خٲطرٕ کٔڑۍ، پرٛٮ۪تھ کُنہِ قدمس کرُکھ اکھ اکھ نیکی عطا، اکھ اکھ گُناہ مٹاوُکھ تہٕ اکھ اکھ گُناہ کرُکھ کلیئر تہٕ صاف۔ پروردگارا، اسہِ بنا پانہٕ ؤنۍ نمتہٕ ماز۔ اللہ تبارک و تعالیٰ کٔرِن تۄہہِ خٲر عطا، بیٚیہِ کٔرِن تۄہہِ کامیٲبی تہٕ کامرٲنی عطا۔ هذا ما عندي وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، والسلام عليكم ورحمة الله وبركاته.